نمازِ چھِ پنٕنۍ اہمیت، صدقس چھِ پنٕنۍ اہمیت، صیامس چھِ پنٕنۍ فضیلت بیان کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتٮ۪ن یُس رشتہٕ مقدم کوٚر رسول اکرم صلی اللہ علیہ وسلمو، فرمو کیٛاہ؟ أسۍ ونو نا تۄہہِ تِمن پہلوون متعلق، تتھ اہم چیزس متعلق یُس درجاتن اندر صیام کھۄتہٕ بہتر، صلات کھۄتہٕ بہتر، صدقہٕ کھۄتہٕ بہتر کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابہ فرماوان، قالوا قلنا بلى یا رسول اللہ۔ ضروٗر حض، اسہِ ؤنِو، اسہِ کٔرِو باخبر تتھ چیٖزس متعلق یُس درجاتن اندر برونٛہہ۔ فرمووُکھ، قال اصلاح ذات البین۔ فرمووُکھ، مسلمانو، سُہ پہلو چھُ، سُہ کردارُک یہِ شعبہٕ چھُ اصلاح ذات البین۔ پانہٕ ؤنۍ ٲسِو صلح کران، پانہٕ ؤنۍ ٲسِو اصلاح کران، پانہٕ ؤنۍ ٲسِو محبت بٲگراوان، پانہٕ ؤنۍ بٔنِو صلح کرن وٲلۍ، پانہٕ ؤنۍ بٔنِو دۄن جوڑ کرن وٲلۍ، پانہٕ ؤنۍ بٔنِوکھ مسلمان رلاون وٲلۍ۔ مسلمان ما کٔرِہُکھ جدا پانہٕ ؤنۍ۔ اصلاح ذات البین۔ دۄن درمیان اگر اختلاف، دۄن درمیان اگر نزاع، فرمووُکھ یِمن ہیوٗ قریب، یِمن مہ ؤنِو أکِس اکھ کتھ، دوٗرٲیہُن أمِس نِش، بیٚیِس بیٛاکھ کتھ، سُہ دوٗرٲیہُن أمِس نِش۔ آز چھُ زیادٕ یہِ نظرِ یِوان بنسبت کہِ أسۍ جوڑہوکھ مسلمان۔ فرمووُکھ، ہے مسلمانو، پانہٕ ؤنۍ کٔرِو صلح، پانہٕ ؤنۍ جوٗڑِو، پانہٕ ؤنۍ کٔرِو یہِ محبتُک رشتہٕ مستحکم تہٕ مضبوٗط۔ اخوتس دِیِو پوچھر پننہِ بستی اندر، پننہِ کردار سۭتۍ۔ امہِ پتہٕ فرمووُکھ، وافساد ذات البین الا وہی ہالکہ۔ فرمووُکھ، اگر مسلمانن پانہٕ ؤنۍ اختلاف سپُد، اگر مسلمان پانہٕ ؤنۍ دوٗرے، فرمووُکھ، یِہوٚے چھُ فساد، یِہوٚے چھُ مسلمانن ہٕنٛدِ فسادُک سبب۔ اگر مسلمان بیٚیِس مسلمانس نِش متنفر سپُد، اگر اکھ مسلمان بیٚیِس نِش دوٗر سپدنُک کردار اوس پیش کران، فرمووُکھ، یِہوٚے گوٚو فساد، دۄن درمیان فساد، یِہوٚے چھُ ہلاکت قومہٕ خٲطرٕ، یِہوٚے چھُ ہلاکت قومہٕ خٲطرٕ۔ یہِ کوٚر پننِس فرمانِ مقدسس اندر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔